بسم اللہ الرحمن الرحیم۔ پیارے بچوں، آج میں چوتھی جماعت کے بچوں کو اردو پڑھانے جا رہی ہوں۔ ٹاپک ہے پانی۔ بچو، تُہۍ کٔرِو پیج نمبر 110، 110۔ بسم اللہ الرحمن الرحیم۔ راجا: لیکن ماں، اگر دنیا میں اتنا پانی ہے تو پھر ہمارے یہاں پانی کی قلت کیوں ہے؟ مےٚ پرنوو نا بیٹا تۄہہِ پتہٕ کنہِ، أتھۍ بارس منٛز چھُ اَسہِ وۄنۍ پرُن برٛونٛہہ کُن۔ راجا کُس اوس؟ یہِ اوس بچہٕ اکھ۔ أمۍ ووٚن پننہِ ماجہِ، دوٚپنَس، اگر یوٗت روٗد چھُ پٮ۪وان تہٕ اَسہِ کیٛازِ چھِ تیٚلہِ قلت گژھان ییٚتہِ آبٕچ؟ اَسہِ کیٛازِ چھُنہٕ آب ییٚتہِ آسان سٮ۪ٹھاہ؟ ماں: ماحولیاتی آلودگی اور عالمی حرارت، گلوبل وارمنگ کی وجہ سے بارشیں کم ہوتی ہیں۔ موج ؤژھٕس، دوٚپنَس، سون ماحول چھُ آلوٗدٕ گوٚمُت، تَوَے چھِ ییٚتہِ روٗد پٮ۪وان کم، جس سے زیر زمین پانی کی سطح کم ہوتی جا رہی ہے، اسی لیے پانی کی قلت ہے۔ ییٚلہِ اورَے روٗد پیوٚو کم، جمع تہِ روٗد کم آب، تہٕ تَوَے چھُ گژھان اَسہِ آبٕچ قلت۔ خوشبو، وۄنۍ ؤژھ أمِس کوٗر۔ اوٚتام کُس اوس راجا؟ راجا اوس لٔڑکہٕ۔ خوشبو ٲس أمِس کوٗر۔ أمۍ ووٚن أمِس، ؤژھ خوشبو۔ کیٛاہ ووٚنُس خوشبوَن؟ ماں، ندی نالوں، جھیلوں اور دریاؤں میں بھی تو بہت پانی ہے۔ دوٚپنَس، مٔمی یا موجی، ژٕ وَن تہٕ مےٚ، اگر نالَن منٛز، ناگَن منٛز، جھیٖلَن منٛز، دٔریاوَن منٛز، کیرٮ۪ن منٛز آب واریاہ چھُ۔ ماں: پانی تو ہے، لیکن اب وہ آلودگی کی وجہ سے استعمال کے قابل نہیں رہا۔ دوٚپنَس، گوٚبرو، آب چھُ، مگر یہِ آب چھُنہٕ چیوٚن لایق کینٛہہ۔ یہِ چھُ گوٚمُت آلوٗدٕ۔ اَتھ چھِ أسۍ گنٛدگی، أسۍ چھِ تُلان گَرِ یُس ژھۄٹھ آسہِ، یہِ گنٛدگی آسہِ، أسۍ چھِ تُلان، لگاوان چھِ یہِ آبَس منٛز دٔرِتھ۔ لِفاف تُلو، یِم تہِ لگاوان آبَس منٛز دٔرِتھ، ژھۄٹھ تُلو یہِ تہِ، أسۍ چھِ کران یہِ آب خراب، أسۍ چھِ کران یہِ آلوٗدٕ یہِ آب۔ یہِ چھُنہٕ تَوَے چیوٚن لایق آب کینٛہہ۔ اگر یہِ آب چٮ۪مو، اَمہِ سۭتۍ وۄتھن بٮ۪مارِ۔ راجا: پانی کو بچانے کے لیے کیا کیا جا سکتا ہے؟ راجا ووٚتھ ماجہِ پننہِ، دوٚپنَس، أسۍ کِتھ کٔنۍ ہٮ۪کو موجے آب یا مٔمی، أسۍ کِتھ کٔنۍ ہٮ۪کو آب بچٲوِتھ؟ ماں: زیادہ سے زیادہ درخت لگانا، جنگلوں کی حفاظت کرانا، پانی کو آلودگی سے بچانا، بارش کے پانی سنبھالنا، یہ کچھ اہم اقدامات ہیں۔ دوٚپنَس، موج ؤژھ یِمَن پنٛنٮ۪ن بَچَن، راجاہَس ؤژھ، دوٚپنَس، گوٚبرو، ژٕ چھُکھ وَنان أسۍ کِتھ پٲٹھۍ ہٮ۪کو آب بَچٲیِتھ؟ أسۍ ہٮ۪کو آب بَچٲیِتھ یِتھ کٔنۍ، زیادٕ کھۄتہٕ زیادٕ چھِ اَسہِ کُلۍ لاگٕنۍ۔ جنگلوں کی حفاظت کرنا، جنگلَن چھِ اَسہِ حفاظت، اَسہِ چھِنہٕ کُلۍ دِنۍ ژَٹنہٕ کینٛہہ۔ جنگل چھِنہ یِم لٔکرِ ژوٗر چھِ آسان، یِم چھِنہ ژَٹان جنگل، دَپان یِمَن چھِ اَسہِ رُکاوَٹ کَرٕنۍ۔ اگر أسۍ کُنہِ جایہِ وٕچھون کانٛہہ جنگلَس منٛز کُلۍ ژَٹان، تٔمِس چھِنہٕ ژَٹنہٕ دِنۍ کینٛہہ۔ پانی کو آلودگی سے بچانا، اَسہِ پَزِ نہٕ آب کَرُن یہِ مٲلہٕ کینٛہہ، خراب پَزِ نہٕ، اَسہِ پَزِ نہٕ گنٛدگی، یہِ کانٛہہ تہِ چیٖز آسہِ اَتھ آبَس منٛز دٔرِتھ دیُن کینٛہہ۔ یِتھ پٲٹھۍ دٔریاوَن منٛز چھُ، أسۍ چھِ وٕچھان آز بٔڑۍ بٔڑۍ دٔریاو، تِم چھِ سٲری ژھۄٹہٕ سۭتۍ، تَتہِ چھِ صرف لِفافَن ہٕنٛدۍ ڈیر، سُہ آب چھِنہٕ ہٮ۪کان چٮ۪تھ کینٛہہ۔ تہِ پَزِ نہٕ اَسہِ کَرُن کینٛہہ۔ بارش کے پانی سنبھالنا، یُس خۄداے سٕنٛدِ طرفہٕ روٗد اَسہِ پٮ۪وان چھُ، سُہ پَزِ اَسہِ کُنہِ تَتھ بَناوُن کانٛہہ سَمپ تیُتھ، یَتھ منٛز أسۍ یہِ آب جمع تھاوون۔ تہٕ یہِ ہٮ۪کو أسۍ پَتہٕ استعمال کٔرِتھ، یا یہِ ہٮ۪کو أسۍ پنٛنٮ۪ن کھیتَن ترٛٲیِتھ، وارٮ۪ن ترٛٲیِتھ، أسۍ ہٮ۪کو پارکَن ترٛٲیِتھ، اگر أسۍ یہِ آب جمع تھاوو، نَلکہٕ آب کَرو نہٕ ضایع أسۍ کینٛہہ۔ یِمَے چھِ کینٛہہ قدم، ییٚمہِ سۭتۍ أسۍ آب ہٮ۪کو بچٲیِتھ۔ پانی کی ایک ایک بوند قیمتی ہے۔ موج کیٛاہ وَنان چھَکھ؟ دَپان چھَکھ، یُس یہِ آب چھُ، اَکھ اَکھ پھیُر، اَکھ اَکھ قطرٕ، یہِ ہسا چھُ واریاہ قۭمتی۔ اگر اَسہِ گوٚبرو اَکہِ ساتہٕ ترٛیش میلہِ نہٕ، أسۍ کیٛاہ چھِ کَران؟ یِتھَے پٲٹھۍ دَپان موج یِمَن، آب پھیُر پھیُر چھُ واریاہ قۭمتی۔ آب ٲسۍزیو نہٕ گنٛدٕ کَران کینٛہہ، آبَس ٲسۍزیو نہٕ بُرٕ بَلہٕ وَنان کینٛہہ۔ اَتھ ٲسۍزیو نہٕ تُہۍ کانٛہہ گنٛدگی منٛز ترٛاوان، بلکہِ اگر تۄہہِ کانٛہہ أسۍ وٕچھون یہِ آب گنٛدٕ کَران، آبَس منٛز ژھۄٹھ لگاوان دٔرِتھ یا لِفاف لگاوان دٔرِتھ، کینٛہہ تہِ لگاوان، سُہ پَزِ رُکاوُن، تَس پَزِ نہٕ یہِ دیُن کرنہٕ کینٛہہ، دَپُن، "یہِ مہٕ کر ژٕ کینٛہہ، یہِ چھُکھ ژٕ قۭمتی چیٖز ضایع کران۔" اس لیے ہمیں ہر حال میں اس کی حفاظت کرنی چاہیے۔ اَسہِ پَزِ پرٛٮ۪تھ کُنہِ قۭمتَس منٛز ہر کانٛہہ کوٗشِش کَرٕنۍ آب بچاوُن، آب نہٕ گنٛدٕ کَرُن کِہیٖنۍ۔ خوشبو، ماں، اب ہم کبھی بھی بارش کو برا نہیں کہیں گے اور پانی کو آلودہ نہیں کریں گے۔ خوشبو ٲس پننہِ ماجہِ، دوٚپنَس، "مٔمی، أسۍ نہ کَرو نہٕ وۄنۍ یہِ آب، أسۍ نہ وَنو نہٕ زٕہٕنۍ روٗدَس کانٛہہ بُرٕ کَتھ، نہ کَرو أسۍ آب ضایع تہٕ نہ کَرو أسۍ یہِ آب آلوٗدٕ۔" آلوٗد گوٚو گنٛدٕ، کَرو نہٕ أسۍ کینٛہہ، أسۍ بَچاوو، ہر ہمیشہِ کَرو أسۍ آبَس قدر، أسۍ بَچاوو یہِ آب تاکہِ برٛونٛہہ کُن برٛونٛہہ کُن یی نہٕ اَسہِ مُشکِلات کینٛہہ، أسۍ گژھِ نہٕ آبٕچ پریشٲنی کینٛہہ۔ بَچو، یہِ چھِ سانہِ خٲطرٕ تہِ نصیحت، تۄہہِ بَچَن ہٕنٛدِ خٲطرٕ تہِ، کہِ یِتھ پٲٹھۍ اَسہِ نہٕ آب ضایع کَرُن کینٛہہ، آب گژھِ نہٕ آلوٗدٕ کَرُن کینٛہہ۔ اچھا بَچو، خدا حافظ۔